یا نبی سلام علیک، یا رسول مسجد۔ سلام۔ اشعار پرن تتھ۔ شیخ لال صٲب، شیخ العالم مسجد۔ اچھا۔ صلوات اللہ علیک، صلوات اللہ۔ رت چھپی لگے بناوس، لچھ بز سلام سوزے، حد روز درود حضور عرب کی امام سوزے۔ یا نبی سلام۔ یا حبیب۔ پھٔلۍ چانہِ بیڑِ منٛز باغ، لچھِ بٔدۍ رحمتٕکۍ باغ۔ آ گُلۍ میٖٹھۍ بدلہٕ امام حسین سٕنٛدۍ خوٗنی جام سوزے۔ یا نبی سلام، یا رسول سلام، یا حبیب۔ دستخط کرُم مےٚ عرضی قدمن بلایہِ لگے نا۔ خط کی قرآن پاک لول کیم نام سوزے۔ یا نبی، یا رسول سلام علیک، یا حبیب سلام۔ از ادا قرض داران، از شفا مرض دار، ستر کر اسہِ آبدار، صلوات اللہ علیہ۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب۔ صلوات اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ گزارشی ہیٚتھ بہٕ آسے چون دربار، سفارشی از مےٚ کرتم یا محمد۔ اللہ صلی اللہ یا رسول اللہ۔ حنانٕنۍ پٲٹھۍ مےٚ سۭتۍ ڈوٚکھ سُہ دِکھ نا، گۄنہن ہٕنٛدۍ داغ مےٚ ژلنم یا محمد۔ اللہ صلی اللہ یا رسول اللہ وسلم علیک۔ دھوکہٕ دِتھ مےٚ روزِ زٮ۪مژٕے شاندسٕے پٮ۪ٹھ، ملکھ ییٚلہِ زُو مےٚ کڑنان یا محمد۔ اللہ صلی اللہ یا رسول اللہ وسلم۔ ببر عشیقن مےٚ چھکہِ زٮ۪م جسم جانہ، نٮ۪بر ییٚلہِ جام کڑنم یا محمد۔ اللہ اللہ وسلم۔ شناخت کارڈس مےٚ تھٲیزٮ۪م مۄہر ترٲوِتھ، جنازٕ ییٚمہِ ساتہٕ پرنم یا محمد۔ اللہ رسول اللہ۔ قبر تھٲوِزٮ۪م مےٚ سجٲوِتھ تا قیامت، دفن ییٚمہِ ساتہٕ کرنم یا محمد، سانہِ ذمہٕ وار یا رسول، سانہِ غم خار یا رسول، سون کر حظ چار یا رسول، أسۍ حظ گٔمٕتۍ مار یا رسول۔ پروردگار، یہِ علاقہٕ کرُن آباد، حٲضِر کرُکھ آباد، یوٚت یِوان وٲلۍ آباد، ڈاکٹر صٲب تہِ کرُن آباد، شبیر صٲبُن گرٕ تہِ آباد، رشید صٲبُن گرٕ تہِ آباد۔ پروردگار، یتھ علاقس منٛز یِم بیمار تِمن شفا، یِمن مٲلۍ ماجہِ بیمار تِمن شفا۔ اے کریم، یتھ محفلہِ منٛز چھِ بُزرگ، یِمن کر أچھن ہُنٛد گاش عطا، یِمن تہٕ اَسہِ کر ایٖمانِ کٲمِل۔ ییٚمِس میٲنِس گوٚبرِس چھےٚ موج گُزریمٕژ، تس کرُس قبر پُر نوٗر۔ اے کریما، یِمن ماجن گاش مۄکلیو اولادن ہٕنٛدِ دادِ۔ اے کریما، تِمن ما چھُے وۄنۍ کانٛہہ پرٛژھنس، تِمن ماجن کر رُت چارٕ عطا۔ اے کریما، یِمن مالٮ۪ن اولادن ہٕنٛدِ دادِ چشمن گاش مۄکلیو، تِمن مالٮ۪ن کر صبرِ جمیل عطا۔ یِم بیٚنہِ وٕنہِ تہِ پرٛاران پننٮ۪ن باین، کریما، تِمن بیٚنٮ۪ن کر سکوٗن عطا۔ اے کریما، تِمن بیٚنٮ۪ن ہاو رُت بہار۔ اے کریما، کورِ مالٮ۪ن یٲری، از غریٖبن یٲری، از پتھر پیمتٮ۪ن یٲری، از محتاجن یٲری، از تھاوُکھ امام سلامت، از خطیب سلامت، از وٲعظ سلامت۔ کریما، نم جوان چھِم برونٛٹھ کنہِ، بوزکھ نا، یِمن کرکھ رُت روزگار عطا۔ اے کریما، ییٚمے دربار روزگار، اے کریما، ییٚمے دربار روزگار۔ میانہِ پروردگار، وسیلن مے صاحب مولود، یتھ بستی ہاو رُت بہار۔ یِم بے اولاد تِمن اولاد، یِم بے کار تِمن کار۔ اے کریما، یِم سانہِ بیٚنہِ کورِ مٲنٛزِ اتھٕ دٲرِتھ، تِمن سوز دیندار خریدار، تِمن سوز دیندار خریدار۔ کریما، نفرت کر دوٗر، حسد کر دوٗر، وناونی کر دوٗر، ماے تہٕ محبت کر عطا، مِلژار کر عطا۔ اے کریما، امن کر عطا۔ پروردگارا، ہاو دین اسلامُک بہار، ہاو پزِ دینُک بہار، حیا وانی چشم کر عطا، صبر وول دل کر عطا، ذکر فکر وول دل کر عطا، ایمان کامل کر عطا۔ یِمو کریما یتھ مسجد لولبر اگر زندے چھِ، تِمن ہاو بہار، یُس تِمو منٛز درٛاو تہنٛز قبر پُر نوٗر، تِمن کر سُہ عالم جان، اسہِ کر دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، ؤلِتھ نِزِ خلت ایمان۔ بر زبان تھٲوِو لا الہ۔